السلام علیکم بچو أسۍ ٲسۍ چاٹ پران چھِ أسۍ آز پرو أمیُک شالہٕ طہارت چاٹ سبق یُس پران چھِ شالہٕ طہارت پرو أسۍ دپان اکہِ دۄہ اوس اکھ کۄکُر کُلِس پٮ۪ٹھ دپان اکہِ دۄہ اوس اکھ کۄکُر کُلِس پٮ۪ٹھ دُپہر ووت تہٕ دِژن بانٛگ شال پیٚو وٲتِتھ دوٚپنس کۄکر کاکا بانٛگ تہِ دِژٕتھ وس بۄن یِکوٹہٕ پرو نٮ۪مازا کۄکُر گوٚو پریشان اورٕ یور ترٛٲوٕن نظر دوٗرِ وٕچھُن سٕہہ سٕہہ اوس اتھ کُلِس کُن پکان وَنُن شالس شالہٕ کاکا سٕہہ چھُ یوٗرۍ کُن پکان بہٕ تہِ وَسہٕ بۄن ترٛیشوَے پرو یِکوٹہٕ نٮ۪مازا شالس یام سٕہہ سٕہس کُن نظر پیٚیہِ لٔٹ دبٲوِتھ ژوٚل کۄکرن دِتُنس آلو ہے ہو بڑِ بے ایمان ہو بوٚڑ بے ایمان درٛاکھ ژٕ مےٚ سۭتۍ نٮ۪ماز پرکھ نا شالن ووٚننس ژلان ژلان ٹھٲر سا مےٚ پھُٹٕے طہارت بہٕ یِمے گۄڈٕ طہارت کٔرِتھ بہٕ پرو بیٛاکھ شودٕ تہٕ تۭر دپان شودس أکِس اوس پھیرنس گوٚد گوٚمُت اپٲرۍ ژایس تۭر گدِس دِتُن تروٚپ تۭر ژایہِ زدِ کِنۍ نوٚر کوٚرُن بنٛد تہٕ تۭر ژایہِ نالہٕ کِنۍ نال روٚٹُن چیٖرِتھ تۭر ژایہِ دامنہٕ کِنۍ شودس کھوٚت جکھ تٔمۍ کوٚڑ پھیرن لویِن دوٗر تہٕ ووٚتھ لویِن دوٗر ووٚتھ تۭرِ کُن اَژ اَژھ تہٕ وَنہِ کَپٲرۍ اَژکھ آز مۄکلو یہِ سبق چاٹ پگاہ پَرو اَتھ أسۍ الفاظ معنی تہٕ بیٚیہِ لیکھوس جواب